كاسيات عاريات مميلات مائلات۔ فرمووُکھ، تِم خاتوٗن، دوٚیِم گروہ، یِمن ہیوٗ یِہُنٛد لباس، یِم لباس لٲگِتھ تہِ برہنہٕ آسن، یِم لباس لٲگِتھ تہِ برہنہٕ آسن، اور امہِ ذٔریعہٕ آسن تِم مٲیِل کران بدکٲری ہٕنٛز وَتہٕ کِتھ پٲٹھۍ چھِ سہل گژھان۔ امہِ ذٔریعہٕ آسن تِم مردن پانس کُن مٲیِل کران، مرد آسن یِمن کُن مٲیِل سپدان۔ یۄس باحجاب کوٗر نیرِ، یۄس حجاب دِتھ بچی نیرِ، یۄس پردٕ سان بچی نیرِ، کم خطرٕ چھُ أمِس فتنن اندر ملوث سپدُن۔ اکھ گوٚو یِم کورِ حجاب چھِ دِوان، اکھ گوٚو یِم۔ بیٛاکھ گوٚو کہِ وۄنۍ آسہِ اتھ اندر بدکار کورِ، تِمو لوگ حجاب دیُن۔ امیُک مطلب گوٚو پردٕ کرن واجنہِ چھِ غلط۔ نہ حض، پردٕ کرن واجنہِ چھنہٕ غلط، ریش تھاون وول چھُنہٕ غلط۔ البتہ کینٛہہ چھِ تِم یِم بدکار تھووُکھ ریش، کینٛہہ چھِ بدکار کورِ یِمو وۄنۍ یہِ پردٕ ڈال بنوو، تِم چھِ أنٛدرٕ آسان غٲر محرمن سۭتۍ کتھٕ کران۔ امیُک مطلب گوٚو نہٕ اللہ تعالیٰ سُنٛد حُکم چھُ نعوذ باللہ، نعوذ باللہ، اتھ اندر چھُ کُنہِ قٕسمٕچ کٔمی۔ نہ، أسۍ گژھو نہٕ پتہٕ جنرلایز سورُے کرٕنۍ کینٛہہ۔ تِم کورِ تہِ چھِ یِمن اللہ تعالیٰ ہن پرہیزگٲری ہُنٛد لباس چھُ وولمُت، سانٮ۪ن بچین تہٕ سانٮ۪ن ہمشیرن وٲلۍ حیُک لباس پروردگار۔ اور تِم جوان تہِ چھِ، یِہُنٛد تقویٰ شعاری، یِہٕنٛز پرہیزگٲری پزی تھٮ۪کٕنۍ لایق چھِ۔ اور فرمو رسول اکرم صلی اللہ علیہ وسلمو، یِم آسن لباس لٲگِتھ تہِ برہنہ، یِم آسن مردن پانس کُن مٲیِل کران، مرد آسن یِمن کُن مٲیِل سپدان۔ اے مسلمان کوریو، مسلمان ہمشیرو، یاد تھٲیِو، اکھ گوٚو لباس، یِم آسن لباس لٲگِتھ تہِ برہنہ۔ علامہ البانی رحمہ اللہ فرماوان، یِمن آسن زٕ خصلت، اکھ آسن یِم چُست لباس لاگان، اکھ آسن یِم چُست لباس لاگان، یتھ اندر جسمٕکۍ یِم قابل پردٕ اعضا تِم آسن پھٔٹِتھ نیران۔ پردٕ کرُن آسہِ پتہٕ ہِشی کتھا۔ جسمٕکۍ قابل شرم اعضا، المرأة عورة، یۄس خاتوٗن چھِ، یۄس ہمشیر، یہِ چھُ سورُے پردٕ، یہِ چھُ پردٕ دٲری ناو۔ اور فرموو، تِم آسن اتھ بارس اندر چُست لباس لاگان، تنگ لباس لاگان، اور بیٚیہِ دوٚیِم فرمووُکھ، تِم آسن باریٖک لباس لاگان، یُس لباس لٲگِتھ تہِ پتہٕ برہنہ آسہِ باسان۔ اے مسلمان مالیو، کم از کم پننہِ ذمہ دٲری ہُنٛد احساس۔ ہے، چٲنۍ کوٗر ما سکِن ٹایٹ پینٹ نیٖرِتھ سکوٗل نیران؟ چٲنۍ کوٗر ما سکِن ٹایٹ پینٹ لٲگِتھ، قمیٖض لٲگِتھ سکوٗل نیران؟ ہے، پتہٕ چھُکھ أکِس موقعس پٮ۪ٹھ ونان، ہے، بربادی گٔے، تبٲہی گٔے۔ مستقبل پنُن بچاوُن، پننِس مستقبلس چھُے تربیت کرنُک وٕنکٮ۪ن موقعہٕ۔ ییٚلہِ ژےٚ برونٛہہ کنہِ کوٗر نیرِ سکِن ٹایٹ لباس لٲگِتھ، أمِس نِش کیٛاہ تھایَکھ ژٕ توقع، یہِ بنہِ پگاہ پرہیزگار؟ اکھ موقعہٕ چھُ واتان، ییٚلہِ أمِس مٲلۍ سٕنٛدِس کلس چھِ رب ملان۔ مگر أسی چھِ ذمہ دار تمہِ خٲطرٕ۔ اگر ژٕ بچی ونہکھ، میٲنِس گرس اندر اگر روزُن چھُ، آپ کو شریعت کے مطابق پردہ کرنا ہوگا، ورنہ آپ کو میرے گھر میں کوئی نہ کھانا ملے گا، نہ لباس ملے گا۔ مگر یُتھ کردار کتہِ چھُ اَسہِ نظرِ یِوان؟ أسۍ چھِ گۄڈٕ پننٮ۪ن اولادن ہٕنٛدٮ۪ن حقوٗقن ہٕنٛز حق تلفی کران۔ ییٚلہِ تِہُنٛد موقعہٕ واتان، تِم چھِ پتہٕ تی کران، یہِ نہٕ سانہِ خٲطرٕ پتہٕ شایع چھُ آسان۔ اور فرمووُکھ تنگ لباس۔ دوٚیِم، چُست لباس۔ فرمووُکھ، یِم آسن مردن پانس کُن مٲیِل کران، مرد آسن یِمن کُن مٲیِل گژھان۔ اسلامن ییٚتہِ یِہن ووٚن، گۄڈٕ چھِ ییٚتہِ بیٛاکھ اکھ، بیٛاکھ تبٲہی مچٲومٕژ۔ دپان، ہے، اورٕ چھُ لباسٕے یُتھُے سُوِتھ، اورٕ چھُ لباس یُتھُے سُوِتھ۔ از چھُ یوٚتھُے تام فراک نٔرۍ یِوان، از چھِ فراک نٔرۍ یوٚتھُے تام۔ ژٕ چھُکھا باضمیٖر مول یُس پانے مٔلۍ انان؟ امہِ پتہٕ چھُ کورِ لاگان، امہِ پتہٕ چھُ کورِ لاگان۔ بازرس اندر چھُ زہر تہِ مٔلۍ، خرید کے لاؤ اور پھر پیو۔ یہِ کُس بہانہٕ چھُ اسلام کِسٕے یوت معاملس منٛز آسان؟ ہے، لباس چھُ یُتھُے، اورٕ چھُ سکِن ٹایٹ یِوان۔ سٕژٕ باے موٗدیا، تِمن تگہِ نہٕ وۄنۍ لباس سُوُن۔ یہِ چھُ آسان، یہِ چھُ دیوٗسی ہُنٛد امتحان سانٮ۪ن گرن اندر یِوان لبنہٕ۔ پتہٕ چھِ أسۍ دپان، تبٲہی گٔے اورٕ، ہم ذمہ دار ہیں اس کے۔